او غنی ششتٕر، بوزس لگہِ۔ لگان اوس زنانن ٹایم میک اپ ویک اپ کرنس، لگان چھُ وۄنۍ بٕڑن مہنوٮ۪ن۔ ژےٚ کیُتھ چھُ أمِس داڑِ والۍ ژور، یِمنٕے چھُ ژٕ ہُکنتھ تہِ پھِران تہٕ یُکنتھ۔ ہتو کر تو جلدی، ژیر گوٚو۔ اہن، ژٕ چھُکھا پتہٕ مانان، ژےٚ آسٮ۪تھ نہٕ لاسٹس میٲنہِ یِم چیٖز وٲلمٕتۍ پھیمہٕ ویمہٕ آسٮ۪تھ کٔرمٕتۍ، ٲسی ما داڑِ والۍ زٕ ژور کرٛہِنۍ نہ؟ وۄنۍ گژھِ نہٕ پتہٕ امہِ پھیٚمہِ سۭتۍ وارے سفید سٲرٕے۔ یُتھ نہٕ وۄنۍ بُمہٕ وُمہٕ تہِ کرٮ۪کھ سفید۔ گۄڈٕ کتہِ چھُے میون مانان، مےٚ باسان بہٕ گژھٕ پانے أمِس نِش۔ وٕچھ، جواب ما چھُ دِوان یہِ واپس؟ زن چھُ أمۍ سٕے خاندر، تِمو آسہِ مۄکلومُت گیٚیِتھ ویٚیِتھ سورُے کینٛہہ۔ ادٕ اسہِ پوٚرُکھ نہٕ شام تہِ ییٚتی، تھو کٔرزِ۔ ہتے کیٛازِ باورا آسٮ۪کھ میٲنۍ خۄداین کٔرمٕژ کرٛٮ۪کہٕ دیدی؟ تابہٕ دٲنۍ ما چھُے ژےٚ؟ ہتے ٲخٕرے چھُ گژھُن بیٚنہِ ہٕنٛدِس خاندرس منٛز، کیٛاہ ہے رووُے ژےٚ؟ بیٚنہِ ہٕنٛز کورِ ہاے چھُ خاندر، اوٚتن ہے چھُ گژھُن زبردست آیس منٛز۔ اہنہِ منٹ ژور گژھن علاوٕ تہٕ وۄنۍ کتہِ کھسن تِم تیٖتسٕے کالس زوٗنہِ تہٕ ژےٚ روزی کھسنَے۔ ژےٚ کیُتھ چھُے ژےٚ آسان یہِ بہہ ترٛکھ ہیٚرِ وول ترٛاوُن تتٮ۪ن یَلہٕ، باقٕے چھُنہٕ ژےٚ آسان کِہیٖنۍ کرُن۔ یہ سوٹ میرا دیکھو، یہ بوٹ میرا دیکھو۔ کیٛاہ چھُے باسان ساجا؟ چھُسا بہٕ وۄنۍ راتُک جوان کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ بہٕ پننِس پانس واتہٕ ہاے، راتُک لونڈٕ باسہٕ بہٕ۔ ہتو تھاو تو وۄنۍ غنی ششتٕرا، خاصو چھتھ پانس رانٹس بنٲومٕژ۔ ہاے افسوس، ہاے افسوس، نو یہِ کیٛاہ چھُتھ یِمن أچھر والن کوٚرمُت؟ نو ژےٚ چھُتھ سۄرمہٕ بہہ ترٛکھ موٚتھمُت، یوٗت چھا سۄرمہٕ متھان؟ بہٕ ہاو چھَس دَپان، کیٛاہ بَنہِ ژےٚ؟ ژٕ ہاو منٛدٕ چھایَکھ ژَکہِ ناو پَنُن، نو بیٚیہِ کیٛاہ؟ باقٕے نہٕ کِہیٖنۍ۔ نو رووٕے کیٛاہ ژےٚ؟ اگر بہٕ سۄرمہٕ لاگہٕ ہا، میون اوس سہلٕے۔ اَہَنہٕ، ژےٚ چھَکھ خاص سۄ باسان۔ سلیٖمہ سۄ ٲسٕے سۄ کینٛہہ تامَتھ رِشتہٕ دار۔ أمیٖن اوسُے تٔمِس ناو لَگیو۔ کاش چھَکھ ژٕ سۄے مۄنٛگہٕ رانٹَس باسان۔ تَلہ مہربٲنی کر بُتھ یِہوٚے تَن چھٔلِتھ۔ مہ لاگہِ سۄرمہٕ، مہ لاگہِ سۄرمہٕ۔ خاص چھَکھ رانٹَس باسان۔ مےٚ ہا آیو سُہ آسُن، مےٚ دوٚپ، یہِ چھُ ظٲہرَتھ خبر کُس ییٚتٮ۪ن بِہِتھ۔ وَنہٕ مٔہنیوٗ ہیوٗ اِنسان۔ مےٚ ما چھُ پَتہ یہِ چھُکھ ژٕ۔ تہٕ مےٚ ہاے چھِ پَتہٕے چٲنۍ ساجا۔ ژےٚ ہاے چھُے میون یِوان ژَکہِ باد۔ ژےٚ چھُے باسان غنی کھٔرۍ ما کھیوٚو تہٕ مےٚ روٗد کھٮ۪نَے۔ تَے ژےٚ ناے وَنی کانٛہہ، ژٕ چھَکھ أمِس کھۄتہٕ رٕژ۔ کانٛہہ ناے وَنی ژےٚ، ٲخٕرَے وَنن تَتہِ سٲری مے۔ دَپن دِ نظر، پننہِ وقتہٕ کیٛاہ آسہِ ہا، یہِ چھُ بُجرَس منٛز یُتھ پرٛٮ۪و ترٛاوان، یُتھ نوٗر چھُ أمِس وۄتھان بُجرَس منٛز۔ ییٚلہِ جوٲنی منٛز آسہِ ہا تہٕ یہِ کیُتھ رُت آسہِ ہا۔ سٲری ہے دَپن، اَسے کیٛازِ نہٕ کوٚر أمِس سۭتۍ خانٛدر؟ یہِ چھُے نا میون باد یِوان، اَمے چھَکھ دَپان، ہوٚتٮ۪ن چھَل بُتھ۔ تۄہہِ کیٛاہ چھَل بُتھ؟ پَتھ کُنَے لٔگۍ 2 گٲنٛٹہٕ بٕتھِس سنٛبھالنَس۔ ژٕ چھَکھ نَے وٕچھان نوٗر کیٛاہ چھُ مےٚ بٕتھِس وۄتھان؟ وۄتھِ یہِ گُلشن درٛایے کِنہٕ سۄ تہِ چھِ وٕنہِ میک اَپٕے کَران؟ تۄہہِ چھُو گۄڈٕ دۄہ دۄہ لَگان زَنانَن، پَتہٕ چھُو میٛانے وِزِ کھَسان آسمانَس، میٛانہِ وِزِ چھُ زَن پیچ آسان۔ ہتو کُس مُصیٖبت، واے خۄداے واے۔ نو رووٕے کتھ کُن غنیَس، مگر اصلی چھُکھ ژٕ غنی بیکلٕے۔ بہٕ ٲسٕس دپان نہ ژٕ چھُکھ نادان، اصلی چھُکھ ژٕ غنی بیکلٕے۔ ہتو رووٕے کیٛاہ ہو ژےٚ؟ مو کرناوان کتھٕ تتہِ، تتیو چھُ پتہٕ سٲری آسان کتھٕ کرنہِ۔ أتھیو چھُے بیٚنہِ ہٕنٛز کورِ خانٛدر۔ پٔتِم 10 ؤرِیو ووتُے تِہُنٛد گژھنَسٕے۔ وۄنۍ ییٚلہِ گژھکھ، بہٕ ہا چھَس گۄڈٕ دَپان، ژٕ کَمہِ بٕتھِ اَژَکھ تور؟ پٔتِم 10-15 ؤری ووتُے تٔمِس بیٚنہِ نِش گژھنَسٕے، فون کَرنَسٕے، کَتھ تٔمِس سۭتۍ کَرنَسٕے۔ وۄنۍ پرٛژھنی وٕنکٮ۪ن سالَس، وۄنۍ چھُے لَگان دَب تور نیران نیران۔ اہن، بہٕ ہا چھَس دَپان، ژٕ ما منٛدٕ چھَکھ؟ ژٕ کُس بُتھ دِکھ تِمَن؟ بیٚیہِ لوگ تٔمۍ وۄنۍ سۄرمہٕ۔ تَلہ مہ کَرناو وۄنۍ یِمَن تَتٮ۪ن، آسنکھ ہمساے ژور، مہ کَرناو تِمَن اَتہِ کَتھٕ، آسنکھ یِم رِشتہٕ دار وِشتہٕ دار سٲری، بٲے لال وٲے لال۔ اہن، وۄنۍ کَرناوکھا یِمنٕے ییٚتہِ کَتھٕ؟ ساجا، آز مہٕ وَن ژٕ مےٚ کِہیٖنۍ۔ آز چھُسٕے بہٕ بَڑٕ خۄش۔ ٲخٕر چھُ آسان رِشتہٕ ٲخرٕے۔ اَدٕ اوسُس نہٕ بہٕ أمِس بیٚنہِ سۭتۍ کَتھ کَران۔ ٲخٕر وٲژٕم یوٚتَن پنٛنی بیٚنہِ۔ پننہِ بیٚنہِ آیا مےٚ اوٚترَن پرٛژھنہِ سالَس ییٖزیو، ژےٚ چھُے پننہِ کورِ تَتٮ۪ن خانٛدر۔ اَہَنے زَن کَرو اَمہِ کھۄتہٕ تہِ لڑٲے۔ ژٕ مہٕ وَن مےٚ آز کِہیٖنۍ۔ تٔمِس کَرٕ بہٕ رۄپیَس 10,000 گُلۍ میوٗٹھ، 10,000 کَرَس گُلۍ میوٗٹھ۔ بیٚیہِ اَنَس پَتہٕ منٛز خبر ہٮ۪تھ اَنَس پَتہٕ تِم چیٖزٕے۔ کٲنٛسہِ گژھن نہٕ تٔمِس تِتھۍ چیٖز آسٕنۍ أنۍمٕتۍ۔ آز مہٕ وَن ژٕ مےٚ کِہیٖنۍ، خۄدایَس حوالہٕ آے ژوٗنٛٹھٮ۪ن تہِ گَلہٕ بہٕ پونٛسہٕ۔ ژٕ کَر کٲم، ژٕ گژھ أمِس گُلشَنَس نِش۔ وُنہِ چھِ مےٚ گٔڑا وڑا لاگنَے۔ دِژ مےٚ گٔڑا وڑا اَصٕل پٲٹھۍ لاگنہٕ نہ۔ بیٚیہِ اوسُس بہٕ سونٛچان عٲنکہٕ ہنا تہِ لاگہٕ بہٕ۔ خاص گوٚژھُس بہٕ باسُن دِل جلے فِلمہِ ہُنٛد اجے دیوگن۔ ژےٚ چھُسیا باسان بہٕ وُلے ویسے؟ گژھ ژٕ أمِس گُلشنس نِش نہ، کر ژٕ أمِس آلو، پٔکِو۔ تۄہہِ کیٛازِ گوٚو یے ژےٚ کیُل؟ ژٕ اکھ اکھ چھُے ہم وُنہِ بِہتھٕے۔ اَپارِ کَن گوٚوُے غنی شِشتٕر باورٕ، یَپارِ کَن چھِ ژٕ گٔمٕژ باورٕ۔ ہے، تۄہہِ چھُو نہ سالَس والَس نیرُن؟ ژےٚ نَے چھُتھ وُنہِ پَلو تہِ بدلٲومٕتۍ کِہیٖنۍ۔ تا بہٕ بوٗزِس، یہِ پیوٚو صُبحن پٮ۪ٹھ مسلہٕ۔ ییٚلہِ ژٕ وۄنۍ لَگہِ بَلاے، أنٛدرٕ کَنۍ لاگٮ۪کھ بُمہٕ کَڑنہِ، میک اپ کَرُن، لِپسٹِک کَرٕنۍ تہٕ تھاو بہٕ۔ مےٚ باسان گژھوٕے نہٕ، بیٚہمو گَرے۔ چھُنہ غنی شِشتٕرٕے لاگان ٹایم نہ۔ مےٚ چھُنہٕ یِوان سَمجھٕے رووُن کَتھ کُن تٔمِس۔ باورٕ کیٛاہ کوٚر سُہ میٛٲنۍ خۄدایَن وۄنۍ بٔڑِتھ بٔڑِتھ کیٛاہ گوٚو سُہ باورٕ؟ وٕچھ کٕم کٕم کَتھٕ چھُ سُہ اَپارِ کَنۍ کَران۔ کیٛاہ چھُ تٔمۍ پنٛنِس بٕتھِس بَنومُت؟ کاش چھَن خٔنزیٖر شکل کٔرمٕژ پانَس۔ کیٛاہ گوٚوم؟ ہَتَے ژےٚ چھُیا وۄنۍ یُن کِنہٕ کِہیٖنۍ نہٕ؟ اگر یُن چھُ وۄتھ لاگ پَلو، وۄتھ چھَل بُتھا وُتھا، ژیٖر ہے گژھِ پَتہٕ۔ اَہَن ژےٚ کیٛاہ چھُے کَرُن؟ ہَتَے مٔمی، کینٛہہ نَے چھُنہٕ پَرواے۔ مےٚ نَے چھَنہٕ کانٛہہ تہِ ضروٗرت پَلو لاگنٕچ۔ بہٕ ہَے چھَس یِتھَے پٲٹھۍ ٹھیٖک۔ مےٚ ہَے تھوٚو بُتھا وُتھا اَصٕل پٲٹھۍ چھٔلِتھ۔ وۄنۍ کَتہِ بیٚہمہٕ کرٛیمَن پٮ۪ٹھ کرٛیمہٕ مَتھنہِ؟ اَہَن یہِ ہَے چھُ گۄناہ۔ خۄداے کٔرنَم اَمہِ نِش رحم۔ مےٚ نَے اوسُے بَچپَن پانہٕ پٮ۪ٹھَے یہِ کرٛیمہٕ مَتھنُک عادت۔ بہٕ ہَے ییٚلہِ کُن تہِ ٲسٕس گژھان، بہٕ ہَے ٲسٕس گژھان یِتھَے پٲٹھۍ۔ مےٚ اگر گَرٕکی پَلو آسن، بہٕ ہَے ٲسٕس تِمَے لاگان۔ وۄنۍ بدلٲے مےٚ تیٚلہِ تہِ پَلو، یِمَے چھٔلۍ مےٚ اوترَے، یِمَے چھِ اَصٕل تہٕ پَلو مےٚ۔ کینٛہہ نَے چھُنہٕ، بہٕ ہَے یِمَے یِتھَے پٲٹھۍ۔ تۄہہِ یہِ نَے دِیہِ غنی شِشتٕر تور یِنہٕ۔ ییٚلہِ پنٛنٮ۪ن رِشتہٕ دارَن نِش چھُے آسان گژھُن، تیٚلہِ چھَکھ کرٛیمَن پٮ۪ٹھ کرٛیمہٕ مَتھان۔ بیٚیہِ وَنٮ۪کھ، بہٕ چھَسَے نہٕ مَتھنٕے، مےٚ چھُنہٕ عادتھٕے۔ وۄنۍ وَنہِ ہَکھ بدل کٲنٛسہِ، وَنان وٕچھ کٔمِس چھَکھ گۄڈٕ۔ اَسہِ حظ چھُ پَیی، یہِ نَے دِیہِ غنی شِشتٕر تور یِنہٕ۔ اَہَنہِ توٚتَس حظ چھُ گژھُن زبردست آیَس پٲٹھۍ۔ تِمَن تہِ گژھِ نہ باسُن، نہ بٔڑۍ خاندانٕکۍ چھِ۔ وۄنۍ گژھٮ۪کھ یورَے ژھیٚنمٕتۍ، پَتہٕ کَرنَکھ کَتھٕ، دَپنَکھ، زہرہ چھُکھ نہٕ کِہیٖنۍ۔ زہرہ منٛدٕ چھاونایَکھ وۄنۍ ژٕ تہِ تَتہِ۔ سَمجھٕے چھُنہٕ مےٚ یِوان، گوٚوٕ کیٛاہ تۄہہِ؟ اَکہِ طرفہٕ چھُ غنی بیکل، بیٚیہِ طرفہٕ چھُ گُلشَن بیکل۔ سَمجھَس چھُنہٕ مےٚ تَران کِہیٖنۍ۔ ہَتَے تِمو آسہِ وٕنکٮ۪ن گٮ۪وُن تُلمُت، واے۔ مۄخصر نَے دیٖہُم گٮ۪ونہٕ، گٮ۪ونہٕ نَے دیٖہُم۔ تِمو آسہِ مۄکلیومُت گیٚیِتھ تہِ۔ تَلَے ؤتھِو جلدی تَے، وۄتھ بدلاوان پَلو، مہربٲنی کَر تَے مےٚ پٮ۪ٹھ، وۄتھِ۔ اچھا مٔمی، کینٛہہ نَے چھُنہٕ۔ وَلَے بہٕ ہَے لاگہٕ تیٚلہِ بدلٕے پَلو نہ۔ باقٕے نَے سَتاوَے بہٕ بٕتھِس وٕتھِس کِہیٖنۍ۔ اَہَن مےٚ ہَے چھِ پَتہٕ گژھان رِیَکشَن بٕتھِس نہ۔ مےٚ چھِ پَتہٕ نیران اَلَرجی۔ ہا یِمو کرٛیمو دَواہو سۭتۍ اگر کینٛہہ مَتھٕ۔ وَلَے بہٕ ہَے بدلاو پَلوٕے ہوت، بیٚیہِ چھُم ڈُپٹہٕ خانٛدرُک نہ۔ وَلَے بہٕ ہَے لاگہٕ سُے، تِتھَے پٲٹھۍ نیرٕ۔ توتہِ چھُے نہٕ بُتھُے دَزان۔ بَہہ ترٛکھ اوسُے تَمہِ دۄہ بٕتھِس مٔتھِتھ، ییٚمہِ دۄہ یور آیَکھ مہرِنۍ ہٮ۪تھ۔ بیٚیہِ لاگہِ ہَم بہٕ وٕنکٮ۪ن کَتھٕ کَرنہِ۔ نَے ژےٚ ییٚلہِ پَتہٕ پانٛژھ شےٚ دۄہ ییٚتہِ گٔیی، بہٕ ہارٹ فیل گٔیَس، مےٚ دوٚپ، یہِ چھےٚ سۄے گُلشَن، یۄس اَسہِ مہرِنۍ أنۍ یور۔ اَہَن یَتھَے آسمان زٔمیٖن ٲس فرق۔ مگر ژےٚ چھیا پَتہ، یاوٕ تہِ ہَے ٲسٕکھ ژٕ مہرِنۍ۔ مگر پَتہٕ ییٚلہِ پانٛژھ شےٚ دۄہ گٔیی، مےٚ دوٚپ، اَسہِ چھُ کۄس تام بِہٲرۍ بَچہِ زہرٮ۪تھ أنۍمٕژ۔ اَہنہِ، کَم چھےٚ شکل بدلان اَمہِ میک اپ سۭتۍ؟ ژٕ چھَکھ نہ مےٚ کُن دِوان نظر؟ بہٕ زَن لَگے بَلاے راتٕچ باسان۔